بہٕ کرٕ شروٗع یوحنا 20 پٮ۪ٹھ وادٕ 29۔ تہٕ میانہِ شیٚچھِ ہُنٛد مضموٗن چھُ ازرس خۄدایَس پٮ۪ٹھ کٔرۍزیو یقیٖن، ییٚلہِ نہٕ تۄہہِ سمجھ یی۔ ٲخٕر یہِ کیٛاہ چھُ سپدان میانہِ زندگی منٛز؟ یُتھ کیٛازِ چھُ سپدان؟ ہُتھ کیٛازِ چھُ سپُدنہٕ؟ یہِ بہٕ یژھان چھَس تہِ کر سپدِ؟ کیٛازِ خۄداے، کیٛازِ؟ کر خۄداے، کر؟ کیٛاہ تۄہہِ چھا یہِ زانن وول باسان؟ پَے چھا، أسۍ چھِ اکھ سیریز واران مطمئن سکوٗنس پٮ۪ٹھ تہٕ کینٛہہ حل ژھانٛڈنٕچ کوٗشِش چھِ کران تِم کُنزٕ یِم قُلف کھُلاونس مطمئن تہٕ سکوٗنس کُن۔ تِمو منٛز اکھ کتھ یۄس مےٚ زٲنۍ، یۄس زن امہِ برٛونٛہہ سپدٕنۍ گژھِ مطمئنس تہٕ سکوٗنس برٛونٛٹھ، سُہ چھُ یہِ زِ اسہِ چھُ أکِس مقامس تام یُن، ییٚتٮ۪تھ أسۍ دٮ۪مٲغی طور کِہیٖنۍ تہِ سمجھنٕچ ضروٗرت چھنہٕ۔ یہِ سپدان چھُ، پٔزۍ پٲٹھۍ چھنہٕ سمجھنٕچ ضروٗرت، یہِ سپدان چھُ۔ اسہِ چھُ زانُن تہٕ مطمئن چھُ روزُن۔ اسہِ چھُ خۄدایس سۭتۍ یِتھ کٔنۍ پکُن زِ چاہے یی صحیح آسہِ نہٕ باسان یا ٹھیٖک آسہِ نہٕ باسان، زِ خۄدایس سۭتۍ کٔرِو یُتھ محبت تہٕ یُتھ یقیٖن زِ أسۍ زانو یہِ زِ سانٮ۪ن زندگین منٛز یہِ کینٛژھا تہِ سپدان چھُ، سُہ کرِ قوبوٗ، تہٕ اگر أسۍ تِمن پٮ۪ٹھ یقیٖن کرو، سُہ بناوِ اتھ کارگر سانہِ جٲنی باپتھ، پٔزۍ پٲٹھۍ جٲنی باپتھ۔ یوحنا 20 اوس عیسیٰ تھونا سۭتۍ نِپٹان۔ عیسیٰ ہن ووٚن تہٕ، "ژےٚ چھُتھ حض بہٕ وُچھمُت؟ کیٛاہ اَمہِ باپتھ کوٚرتھٕ ژےٚ یقیٖن؟" شابٲشی چھِ تِمن یِم وُچھنہٕ ورٲے یقیٖن کوٚر، پٔزۍ پٲٹھۍ شابٲشی تِمن یِمو یقیٖن کوٚر وُچھنہٕ ورٲے مےٚ پٮ۪ٹھ، پٔزۍ پٲٹھۍ تِمن شابٲشی۔ تِم چھِ خطابس لایق۔ شابٲشی چھِ تِمن یِمو یقیٖن کوٚر تہٕ وُچھوس نہٕ۔ شابٲشی تِمن یِم یقیٖن چھِ کران تہٕ شابٲشی چھِن۔ پَے چھو، مےٚ چھُ پننہِ منسٹری ہٕنٛدٮ۪ن واریاہن ؤرین سٮ۪ٹھاہ گوٲہی بوٗزمٕژ تہٕ کِتاب پرِمٕژ تِمن لوٗکن مُتعلق یِم عیسیٰ سُنٛد دیٖدار سپُد تہٕ آو تِہنٛدِس کمرس منٛز تہٕ تِہنٛدِس بسترس پٮ۪ٹھ بیوٗٹھ، تِمن سۭتۍ کٔرٕن کتھ تہٕ کِتھ کٔنۍ وُچھِن تِم فرشتہٕ تہٕ وغیرہ وغیرہ۔ مےٚ وُچھ نہٕ زانٛہہ تیُتھ کینٛہہ تہِ تہٕ ٲسٕس بہٕ اتھ مُتعلق ہنا پریشان گژھان۔ ہیلو۔ پَے چھا، بہٕ ٲسٕس پٔزۍ پٲٹھۍ اتھ باپتھ سنجیدٕ۔ میون مطلب چھُ، یوٚدوَے لوٗکھ یِم چیٖز چھِ وُچھان تہٕ بہٕ کیٛازِ ہٮ۪کہٕ نہٕ وُچھِتھ؟ کیٛازِکہِ اگر بہٕ تۄہہِ ایٖماندٲری سان کینٛہہ وَنو تہٕ سُہ دِیہِ تُہنٛدِس یقیٖنس اکھ زوردار شروٗعات۔ میون مطلب چھُ، ہنا سوٗنٛچِو، یوٚدوَے عیسیٰ تہٕ تُہنٛدِس بستر کِس کوٗنس پٮ۪ٹھ بِہِتھ تہٕ تۄہہِ سۭتۍ کرِ کتھ تہٕ کَرِوٕ تۄہہِ سۭتۍ کتھ باتھ۔ آمیٖن۔ تہٕ میانہِ خیالہٕ ییٚلہِ أسۍ واریاہ لٹہِ یِم کتھٕ چھِ بوزان، أسۍ چھِ سونٛچان، "او، یِمن لوٗکن گژھِ پٔزۍ پٲٹھۍ عظیٖم یقیٖن آسُن۔" خٲر، بہٕ چھَس اکی طریٖقہٕ سونٛچان زِ أسۍ منٛز تہِ لوٗکھ یِم نہٕ زانٛہہ کینٛہہ چھِ وُچھان، تہٕ بہٕ چھَس پکان روزان، برٛونٛہہ پکان روزان تہٕ بڑان روزان۔ شاید آسہِ تِمن منٛز سُہ عظیٖم یقیٖن۔ تہٕ صرف اکھ کتھ یۄس خۄداے زانٛہہ ونہِ مےٚ، ییٚلہِ بہٕ سُہ سوال تِمن پرٛژھٕ، خٲر، شابٲشی چھِ تِمن یِم یقیٖن چھِ کران۔ تہٕ تِمو چھُہَس نہٕ بہٕ وُچھمُت۔ تہٕ پٔکِو یہِ پکناوو تھوڑا بیٚیہِ برٛونٛہہ کُن تہٕ وَنو، شاید تۄہہِ چھو پننہِ کامیٲبی وُچھمٕژ۔ تہٕ تۄہہِ چھِو وُنہِ تہِ یقیٖن کران؟ تیٚلہِ چھِو تُہۍ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ زیادٕ شابٲشی لایق۔ آمیٖن۔ شاید آسہِ تُہنٛزِ زندگی منٛز بیٚیہِ کینٛہہ تہِ یہِ تۄہہِ فِکرِ چھُنہٕ تران تہٕ اتھ أنٛدۍ پٔکۍ چھِو نہٕ پنُن من ہٮ۪کان لگٲوِتھ تہٕ تُہۍ چھِو نہٕ کُنہِ تہِ طریٖقہٕ اتھ کارگر ہٮ۪کان بنٲوِتھ۔ تُہۍ چھِو پننِس دٮ۪ماغس پٮ۪ٹھ وُنہِ تہِ یقیٖن کران۔ شاید چھِو تُہۍ تِہنٛدِ کھۄتہٕ زیادٕ خۄش قسمت، یِم چُنوتی زانٛہہ آیہِ نہٕ تہٕ تِم چھِ یقیٖن کران۔ پَے چھو، یہِ چھِ از کتھ، یہِ ونُن چھُ، تۄہہِ چھُ یقیٖن کران تہٕ بیٛاکھ کتھ زِ الگ تُہُنٛد یقیٖن پرکھاونہٕ یی سختی سان۔ تہٕ تمہِ دۄہ دوٚیمہِ طرفہٕ یِیِو نیٖرِتھ، توتہِ چھِو خۄدایَس پٮ۪ٹھ یقیٖن کران، بہٕ چھَس مانان۔ واریاہ حدس تام چھُ خۄداے چھُ اکھ سِر، أسۍ چھِ خۄداے سمجھُن یژھان، مگر پٔزۍ پٲٹھۍ چھِ تسٕنٛدۍ طریٖقہٕ سانہِ ژھانٛڈنہٕ کھۄتہٕ تھٔدۍ۔ تہٕ ووٚن تٔمۍ ایوبنہِ مُطٲبِق، تہٕ پٔزۍ پٲٹھۍ اگر أسۍ تہِ سمجھو، کیٛاہ تۄہہِ آسِوا سُہ سون خۄداے؟ یوٚدوَے أسۍ تہِ سورُے زانو، یہِ زانان چھُ، کیٛاہ توتہِ ونوا أسۍ تِمن خۄداے؟ کیٛاہ یہِ انہِ نا اکھ طریٖقُک اَسہِ تسٕنٛدِ برابری تام تہٕ یہِ سپدِ نہٕ زانٛہہ؟ تہٕ تسٕنٛز وتھ چھِ سانیو وتو کھۄتہٕ زیادٕ تھٔز، تسٕنٛدۍ خیال چھِ سون خیالو کھۄتہٕ تھوٚد، تہٕ تِم چھِنہٕ پٔزۍ پٲٹھۍ یہِ بوزُن یژھان، کیٛازِ خۄداے، کیٛازِ؟ سُہ چھُ یژھان بوزُن، بہٕ چھَس ژےٚ پٮ۪ٹھ یقیٖن کران۔ وۄنۍ وٕچھو أسۍ آز رٲژ مُقدس کِتاب اِکوَٹہٕ، یُس مےٚ باسان چھُ کرِ اَسہِ تر و تازہ تہٕ حٲرٲنی وٲلِس کرمہٕ کِس بادشٲہی شان تہٕ محنتہِ منٛز تہٕ خۄداے سٕنٛزِ، ییٚمہِ سٕنٛز أسۍ خدمت چھِ کران۔ ٲخرس منٛز وٕچھو أسۍ تِتھۍ وعدٕ یِم اَسہِ ونان چھِ جنتس کُن دِنہٕ آسان۔ میانہِ خیال چھِنہٕ أسۍ سٮ۪ٹھاہ لٹہِ یوٗتاہ وق نِوان تاکہِ یِم کتھ وٕچھو جان پٲٹھۍ، تاکہِ پنُن یقین بڑاوو خۄداے سٕنٛز عظیٖمی منٛز۔ پَے چھو، یہِ کتھ کرٕنۍ چھِ شاندار زِ کِتھ کٔنۍ چھِ تِم سٲنۍ دوست تہٕ سُہ چھُ تُہُنٛد یار تہٕ سُہ چھُ ییٚتٮ۪تھ اَسہِ سۭتۍ روزمرہ چہِ زندگی منٛز، تہٕ أسۍ ہٮ۪کو تس سۭتۍ کتھ کٔرِتھ پرٛٮ۪تھ کُنہِ مُتعلق تہٕ أسۍ ہٮ۪کو تس سۭتۍ قریبی رشتہٕ تھٲوِتھ، مگر اَسہِ پیٚیہِ سٮ۪ٹھاہ ہُشار روزُن۔ تہٕ أسۍ دِمو نہٕ جان جان پہچان کِس روز خۄدایَس پٮ۪ٹھ حٲوی گژھنہٕ، ییٚتٮ۪تھ یکدم اچانک خۄدایَس بس سون دوست بنہِ، سون یار بنہِ، پٔزۍ پٲٹھۍ بنہِ سون یار۔ تہٕ اَسہِ چھُ یہِ مٔشراوُن زِ سُہ چھُ ساروی کھۄتہٕ زیادٕ طاقتور، سٮ۪ٹھاہ عظیٖم، تہٕ تہِ کینٛہہ یہِ نہٕ سُہ زانان چھُ، سُہ کانٛہہ جاے ییٚتہِ تُہۍ ٲسِو نہٕ سُہ آسہِ نہٕ۔ تہٕ یہِ زِ أسۍ ہٮ۪کو نہٕ تس نِش کینٛہہ ژوٗرِ تھٲوِتھ۔ سُہ چھُ تہِ سٲری خیال زانان ییٚمہِ برٛونٛہہ زِ أسۍ سونٛچو پرٛٮ۪تھ کانٛہہ لفظ بولنہٕ برٛونٛہہ۔ تِم چھِ سون سارنٕے دۄہن یِنہٕ برٛونٛہہ زانان تہٕ سونٛچان چھَس، شاید بہٕ چھَس وۄمید کران، شاید تۄہہِ منٛز آسہِ کانٛہہ تہِ تیُتھ یِژھ بہٕ آسان ٲسٕس۔ ییٚتٮ۪تھ تُہۍ یہِ سمجھان چھِو زِ تۄہہِ چھُو سورُے زاننُک حق تہٕ یہِ چھُ، تۄہہِ چھُو پنُن اوٚڑ وق گُزاران پرٛٮ۪تھ کانٛہہ کتھ سمجھنٕچ کوٗشش منٛز۔ بس وۄمید چھِ کران زِ از رٲژ آسن ییٚتہِ کینٛہہ لوٗکھ یِمن خۄدایَن سُنٛد عظیٖم آزٲدی میلہِ۔ میانہِ خیال روزِ یہِ سانہِ باپتھ جان زِ أسۍ واتو تتھ مُقامس تام ییٚتہِ أسۍ یہِ زانو زِ یِژھ منٛگ کرٕنۍ چھِ بیوقوٗفی زِ خۄداے سمجھِ اَسہِ پرٛٮ۪تھ کانٛہہ کتھ۔ مےٚ چھُنہٕ جویس مایر منسٹری ہٕنٛز پریزیڈنٹ آسنہٕ کِنۍ باسان زِ مےٚ پزِ پرٛٮ۪تھ کٲنٛسہِ صفٲیی ونٕنۍ۔ امیُک مطلب گوٚو نہٕ یہِ زِ بہٕ چھَس نہٕ صحیح زانکٲری دِوان، ییٚمِچ أمِس ضروٗرت چھِ آسان، مگر واریاہ لٹہِ چھُ یہِ سپدان، لوٗکھ چھِ تِمن چیٖزن اندر اژُن یژھان۔ تہٕ بہٕ چھَس پَے، بہٕ چھَس بدلہٕ مِزازٕچ، اَتھ سۭتۍ چھُنہٕ تِمن کانٛہہ تہِ لین دین۔ ژےٚ چھے پَے، یہِ زاننٕچ ضروٗرت، خٲر چھِو زانان، ژےٚ چھے نہٕ یہِ زاننٕچ ضروٗرت، پٔکِو وۄنۍ۔ ؤلِو وۄنۍ، أسۍ چھِ تَتھ مُدَس پٮ۪ٹھ یِنہٕ وٲلۍ، ییٚتہِ اَسہِ کینٛہہ چھُ وَنُن پٮ۪وان۔ او، أسۍ چھِ سورُے کینٛہہ زانُن یژھان مُستقبِلَس مُتعلق، خٲر اَتھ منٛز کَمہِ طریٖقُک یقیٖن لَگہِ؟ خۄداے چھُنہٕ تۄہہِ تُہٕنٛزِ زِندگی ہٕنٛدۍ پرٛٮ۪تھ دۄہُک بلوٗ پرنٹ تۄہہِ باپتھ لیکھنَس پوٗرٕ پٲٹھۍ، تاکہِ کانٛہہ، نہ، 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 تۄہہِ پیٚیہِ اَسہِ سارنٕے أنٛدۍ پٔکۍ پَکُن۔ وۄمید چھِ، ییٚلہِ تُہۍ یقیٖنُک قدم چھِو تُلان، تۄہہِ چھُو پٔزۍ پٲٹھۍ خۄدایہِ سُہ بوٗزمُت تہٕ تُہۍ گٔژھِو نہٕ پننہِ زِندگی منٛز زانٛہہ تہِ بدتر کباڑس منٛز۔ ایوب سورہ 9۔ سٲری لوٗکھ چھِ ہمیشہِ کرٛٮ۪کھ دِوان، ییٚلہِ أسۍ ایوب چھِ وَنان، مگر توتہِ چھِ أسۍ تور گژھان۔ یہِ چھُ سٮ۪ٹھاہ برٛونٛہہ، میٛانہِ خیال چھُ اَسہِ ایوب پتہٕ کینٛہہ نعتن ہٕنٛز ضروٗرت پٮ۪وان۔ تُہۍ چھِو زانان زِ ایوب چھُ سُہ اِنسان، یُس یوٚتام زَن میون سوال چھُ، تسٕنٛز شکایت ٲس نہٕ جٲیز۔ ایوب نِس مُطابق 9 منٛز شروٗع کرو أسۍ 5 پٮ۪ٹھٕ۔ سُہ چھُ پہاڑن اچانک ہٹاوان تہٕ تِمن چھُنہٕ پَے تِژھ لگان۔ سُہ چھُ یِوان تہٕ تِمن وُلٹاوان۔ سُہ چھُ زٔمیٖنَس ہِلٲوِتھ پننہِ جایہِ پٮ۪ٹھ الگ کران تہٕ تسٕنٛدۍ کوٗٹھٮ۪ن چھِ تھر تھر اژان۔ ؤنِو کٔرِو، یتھ پٮ۪ٹھ پٔٹِو زوٚن دیٖزیو کوٗشِش۔ بہٕ اکہِ لٹہِ لگاو انداز خۄداے سُنٛد عظیٖم آسنُک۔ تسٕنٛدِ حُکم ورٲے نیرِ آفتاب تہٕ سُہ چھُ کُنہِ تہِ پٮ۪ٹھ مۄہر لگاوان۔ سوٗنٛچِو تتھ مُتعلق چھُ تتھ روزان تہٕ پتہٕ چھُ سُہ یِوان۔ سُہ چھُ تٔمِس ونان وسنُک حُکم دِوان، سُہ چھُ وسان۔ سُہ چھُ تٔمِس ونان یہِ تہٕ سُہ چھُ یِوان کھسان۔ سُہ چھُ گگراے الو کران تہٕ سۄ چھِ پھٹان۔ اسہِ چھُ یِہوٚے عظیٖم نظر اپناوُن زِ خۄداے کوٗتاہ عظیٖم چھُ، ییٚمہِ سٕنٛز أسۍ خدمت چھِ کران۔ آمیٖن۔ اَسہِ چھُ بڑٕ ہوشیار روزُن، ضروٗرت چھِ اَسہِ بناوُن نہٕ خۄدا سٮ۪ٹھاہ لۄکُٹ۔ وعدٕ 8، سُہ چھُ نبس پوٗرٕ پٲٹھۍ کُنُے زوٚن پھٔلناوان تہٕ سمندرس کُن تھزن تھزن لہرن پٮ۪ٹھ چھُ پکان۔ سُہ چھُ ساروی کھۄتہٕ عظیٖم تہٕ نبہٕ کٮ۪ن تارکن بناوان۔ وۄنۍ وٕچھو أسۍ وعدٕ 10، سُہ چھُ تِژھٕ بجہِ کامہِ کران، ییٚمیُک انداز چھُنہٕ لگان، تہٕ ییٖتیٛاہ حٲرٲنی وجن کامہِ چھُ کران، یِم گرٛنٛزِتھ ہٮ۪کو نہٕ۔ ہمیشہِ آسن سانہِ زندگی منٛز کینٛہہ کتھٕ، یِمن ہٕنٛدۍ جواب میلن نہٕ، تہٕ بہٕ ہٮ۪کو تۄہہِ ذٲتی تجرُبہٕ سان ؤنِتھ۔ سۭتۍ سۭتۍ خۄداے سٕنٛدِ وعدٕ سۭتۍ یوٚدوَے تۄہہِ پرٛٮ۪تھ کتھِ پتہٕ کیٛازِ زانُن چھُو، تیٚلہِ لگِوٕ تۄہہِ پنٕنۍ پوٗرٕ زندگی پرٛٮ۪تھ کتھِ سمجھنس منٛز، تہٕ توتہِ سپدِو نہٕ زانٛہہ تہِ مطمئن۔ تُہۍ کٔرِو نہٕ زانٛہہ تہِ خۄداے سٕنٛدِس آرامس منٛز آرام، کیٛازِکہِ یقیٖن چھُ ہمیشہِ ضروٗرت آسان تُہنٛزِ زندگی ہٕنٛدِس کینٛہہ سوال جواب ورٲے تھاوٕنۍ۔ تۄہہِ منٛز کۭتیاہن ہٕنٛدٮ۪ن زندگین منٛز چھِ کینٛہہ کتھٕ سپدیمژٕ، یِم سٮ۪ٹھاہ مُشکِل روزٕ زِ تۄہہِ چھَنہٕ بس تہِ فِکرِ تران، تۄہہِ منٛز کۭتیاہن سۭتۍ سپدے؟ کۭتیاہن سۭتۍ سپدے تِژھ کتھ، یِم زیادتی باسے تۄہہِ؟ میون مطلب چھُ، تۄہہِ اوو پٔزۍ پٲٹھۍ یہِ خیال زِ تُہۍ ٲسِوٕے نہٕ اَمِکۍ حقدار، یہِ تۄہہِ میوٗل۔ یوٚدوَے تُہۍ پزر چھِو زانُن یژھان، یہِ اوس یُتھ خٲر، یہِ چھُنہٕ صحیح۔ وۄنۍ کۭتیاہ چھِ تۄہہِ منٛز سونٛچان زِ خراب لوٗکھ چھِ خۄش قسمت آسان تہٕ مذہبی لوٗکھ چھِ دۄکھ بوگان؟ کیٛاہ یہِ چھُنہ تۄہہِ شرارت کھاران، ییٚلہِ زن تُہۍ پنُن ساروی کھۄتہٕ جان چھِو کران خۄداے سٕنٛز خدمت کرنہٕ باپتھ، تہٕ اکھ خراب انسان، ییٚتہِ تُہۍ کٲم چھِو کران، سُہ چھُ ترقی پرٛاوان؟ ییٚمہِ باپتھ تُہۍ روٗدِو دُعا منٛگان تہٕ تُہۍ چھِو ونان، "خۄداے، مےٚ چھُنہٕ فِکرِ تران، یہِ کیٛاہ چھُ۔" تۄہہِ چھَنہٕ سمجھنٕچ ضروٗرت، تۄہہِ چھُو صرف یقیٖن کرُن تہٕ ونُن، "بہٕ چھَس زانان ژٕ چھُکھ میون لول بران، بہٕ چھَس ژےٚ پٮ۪ٹھ یقیٖن کران، میون وق چھُ چٲنِس اتھس منٛز، تہٕ بہٕ چھَس زانان سٲری کتھٕ چھِ میٖلِتھ تِہنٛدِ باپتھ جٲنی پٲدٕ کران، تِمن باپتھ یِم خۄداے سٕنٛز خدمت باپتھ چھِ بُلاونہٕ یِوان تہٕ تِہنٛدِ مقصد باپتھ۔" پوٗرٕ بایبلس منٛز چھِ لوٗکھ زانُن یژھان زِ اسرٲیلی کیٛازِ ٲسۍ ساروی کھۄتہٕ بدتر۔ تہٕ بہٕ چھَس تۄہہِ یاد دیُناوُن زِ تِمو لگٲو 40 ؤری سُہ سفر پوٗرٕ کرنس منٛز، یُس بایبلس منٛز لیٖکھِتھ چھُ۔ 10 دۄہن ہُنٛد اوس۔ مےٚ چھُ یہِ ونُن افسوس سپدان زِ واریاہ لٹہِ چھِ أسۍ تہِ تی کران، پٔزۍ پٲٹھۍ چھِ تی کران۔ تہٕ بایبلس منٛز چھُ یی لیٖکھِتھ، اسرائیل کیٛازِ ٲسۍ بدتر۔ تہٕ بہٕ چھَس تۄہہِ یاد دیُناوُن یژھان زِ تِمو لگٲو 40 ؤری سُہ سفر پوٗرٕ کرنس منٛز، یُس بایبلس منٛز لیٖکھِتھ چھُ، 10 ؤرین ہُنٛد اوس۔ مےٚ چھُ افسوس سپدان زِ واریاہ لٹہِ چھِ أسۍ تی کران، أسۍ چھِ سٮ۪ٹھاہ زیادٕ وقت گُزاران خۄدایَس منٛز بڑنس اندر، تہٕ میانہِ خیال چھِ اَسہِ منٛز واریاہ اَکہِ طریٖقٕکۍ مسلہٕ، یُس تِمن منٛز سٮ۪ٹھاہ اوس۔ اَسہِ پیٚیہِ ہیٚچھُن زِ خۄدایَس پٮ۪ٹھ کِتھ کٔنۍ چھُ یقیٖن کرُن، تہٕ پرٛٮ۪تھ کتھِ چھُنہٕ جواب نہٕ میلُن۔ میانہِ خیال چھُ اَسہِ خۄدایَس سۭتۍ پکنس منٛز رُکاوٹ انان، یہِ چھُ سانہِ ترقی منٛز رُکاوٹ انان۔ کۭتیاہ چھِ گُزاران سٲری اتھ منٛز وقت؟ اگر بہٕ از رٲژ ییٚتہِ تۄہہِ پرٛژھو زِ تۄہہِ منٛز کۭتیاہ چھِ یِم پننہِ زندگی منٛز سپدن واجٮ۪ن کتھن باپتھ پیش و پیشس منٛز چھِ، تۄہہِ منٛز کۭتیاہ کرن اتھ کھڑا؟ ٹھیٖک چھُ، وۄنۍ وٕچھو مامس کُن۔ ماما جی، ٹھیٖک چھُ۔ یہِ چھِ وقتٕچ بربٲدی، کیٛازِکہِ أڑِس وقتس ییٚلہِ تُہۍ سونٛچان چھِو، تۄہہِ توٚر کینٛہہ فِکرِ، مگر ویسے چھُنہٕ تۄہہِ کِہیٖنۍ تہِ فِکرِ آسان توٚرمُت۔ تۄہہِ چھُ کینٛہہ ژھونٛڈمُت آسان، یُس اَکہِ طریٖقُک تُہنٛدِس دٮ۪ماغس سۭتۍ میل کھیٚیہِ۔ اَسہِ چھَنہٕ ذہنی سمجھدٲری ضروٗرت، اَسہِ چھِ ضروٗرت سونٛچنٕچ۔ وۄنۍ چھَس نہٕ بہٕ یہِ سونٛچان، ییٚتٮ۪تھ چھُ کانٛہہ مسلہٕ خۄدایَس یہِ پرٛژھنَس منٛز زِ کیٛازِ اَکہِ لَٹہِ، شاید دۄیہِ لَٹہِ، ییٚلہِ تُہۍ پیش و پیشَس منٛز چھِو آسان، تیٚلہِ چھِو حدٕ کھۄتہٕ زیادٕ بَڑان۔ ییٚلہِ تُہۍ پیش و پیشَس منٛز آسان چھِو، تُہۍ چھِو حدٕ کھۄتہٕ زیادٕ بَڑیمٕتۍ، تہٕ تَمہِ ساتہٕ چھُ تۄہہِ پَتھ ہیوٚن آسان زِ خۄداے چھُنہٕ پیش و پیش بَناوان۔ پٔزۍ پٲٹھۍ۔ اسرائیل سۭتۍ سُنسان جایہِ پٮ۪ٹھ بھٹکان ٲسۍ، 40 ؤرین روٗدۍ تٔتھۍ پہاڑس أنٛدۍ پٔکۍ چکر لگاوان، سُہ 11 دۄہن ہُنٛد سفر پوٗرٕ کرنٕچ کوٗشش منٛز۔ تہٕ یوٚدوَے تُہۍ بایبل چہِ یِم کِتاب پٔرِو، یِم تُہنٛدِ سفر چھِ ہاوان، یہِ ہیٚکہِ نہٕ سوٗنٛچتھٕے زِ تِم کوٗتاہ وورٕ وورٕ ٲسۍ کران، شکایت تہٕ نالہٕ دِوان ٲسۍ، تہٕ زانان چھِو کیٛازِ، خۄدایَن کیٛازِ أنۍ أسۍ مصرٕ کٔڑِتھ ییٚتہِ مارنہٕ باپتھ؟ ییٚتہِ چھَنہٕ ترٛیش تہِ، أسۍ کیٛازِ کھٮ۪مو مناہٕے؟ أسۍ کیٛازِ میلہِ نہٕ ماز؟ موسیٰ، ژےٚ کیٛازِ ترٛٲوِتھ نہٕ أسۍ کُنی زٔنۍ؟ پتہٕ چھُ موسیٰ خۄدایَس وَنان، ژےٚ کیٛازِ ژوٚرتھَس بہٕ؟ پرٛٮ۪تھ کانٛہہ اوس زانُن یَژھان۔ پرٛٮ۪تھ کانٛہہ اوس زانُن کیٛازِ، تہٕ خۄداے اوس نہٕ تِمن وَنُن یَژھان زِ کیٛازِ۔ یہِ چھِو غلط سوال پرٛژھان، تہٕ خۄداے اوس یہِ بوزُن یَژھان، خۄدایا، مےٚ چھُ طاقت ییٚمہِ سفرٕ باپتھ، تہٕ مےٚ چھُ سیوٚد سیوٚد گژھُن چانہِ خٲہِشہِ مُطٲبِق۔ پٔزۍ پٲٹھۍ۔ وورٕ وورٕ کرنہٕ ورٲے، شکایت تہٕ نالہٕ دِنہٕ ورٲے تہٕ شک کرنہٕ ورٲے، تۄہہِ منٛز غلطی نہٕ ژھانٛڈنہٕ، کانٛہہ جواب نہٕ منٛگنہٕ یُس مےٚ نِش چھُنہٕ۔ بہٕ چھُس ژےٚ پٮ۪ٹھ یقیٖن تھاوان۔ بہٕ چھُس یژھان تۄہہِ منٛز کرن سٮ۪ٹھاہ یِمن سوالن ہٕنٛز ادلا بدلی پننہِ یقیٖن سۭتۍ۔ تہٕ یاد کٔرِو عیسیٰ ہن کیٛاہ اوس ووٚنمُت، تھوماس، خۄش قسمت چھِ تِم، یِم یقیٖن چھِ کران۔ تہٕ وٕنیُک تام چھُنہٕ تِمو کانٛہہ جوابٕچ تلاش کٔرمٕژ۔ خۄش قسمت چھِ تِم، یِم یقیٖن چھِ کران۔ تُہۍ بوٗزِو، کیٛاہ چھَس بہٕ وَنان؟ سٮ۪ٹھاہ لُکھ چھِ خۄداے سٕنٛز خدمت کرنٕچ کوٗشِش کران پننہِ دٮ۪ماغ سۭتۍ۔ تُہۍ چھِو خۄداے سٕنٛز خدمت پٮ۪وان کرٕنۍ دِلہٕ سۭتۍ۔ سٲنِس منَس چھُ نوٚو پٮ۪وان گژھُن خۄداے سٕنٛدِس وعدس مُطٲبِق۔ مگر یوٚدوَے تُہنٛدِس منَس منٛز یِم سٲری سوال چھِ، تیٚلہِ چھِو نہٕ تُہۍ خۄداے سٕنٛز خدمت منہٕ سان کران۔ تُہۍ چھِو نہٕ خۄداے سٕنٛز خدمت کران تس سمجھنٕچ کہِ کوٗشش سۭتۍ۔ تُہۍ چھِو خۄداے سٕنٛز خدمت کران پننِس دِلس منٛز یقیٖن تھٲوِتھ، پننِس منس پٮ۪ٹھ قوبوٗ کٔرِتھ، ییٚتٮ۪تھ سُہ تتھ مُقامس پٮ۪ٹھ واتان چھُ، سُہ چھُ خۄداے سٕنٛدِ وعدُک اقرار کران۔ ؤلِو وٕچھو دانیل 4، وعدٕ 38، زٔمیٖنَس پٮ۪ٹھ سٲری روزن وٲلۍ چھِ تس برونٛہہ کنہِ معموٗلی آسان، تہٕ سُہ چھُ جنتہٕ کِس فوجس تہٕ زٔمیٖنس پٮ۪ٹھ روزن والٮ۪ن منٛز پنٕنۍ خٲہِش سۭتۍ کٲم کران، تہٕ کانٛہہ ہیٚکہِ نہٕ تس رُکٲوِتھ یہِ ؤنِتھ زِ ژےٚ کیٛاہ کوٚرُتھ یہِ۔ تۄہہِ منٛز کۭتیاہو چھُ ییٚمہِ ہفتہٕ خۄدایس یہِ ووٚنمُت؟ کیٛاہ خۄداے، ژےٚ کیٛاہ چھُکھ یہِ کران؟ مےٚ چھُنہٕ فِکری تران زِ ژٕ کیٛاہ چھُکھ کران۔ تہٕ سٮ۪ٹھاہہِ لٹہِ چھِ اَسہِ کینٛہہ خواب یِوان یا کانٛہہ علم چھُ سپدان خۄداے سٕنٛدِ طرفہٕ۔ واریاہ لٹہِ چھُ اَسہِ باسان زِ سُہ چھُ یژھان أسۍ گژھو یہِ کرٕنۍ، تہٕ أسۍ چھِ صرف یقیٖنس منٛز قدم تُلان۔ پانس پٮ۪ٹھ چھُ سٮ۪ٹھاہ فخر سپدان، کیٛازِکہِ اَسہِ تُلہِ نٮ۪ڈر قدم تہٕ پتہٕ چھُنہٕ اچانک یہِ تِتھ کٔنۍ کٲم کران، یُتھ اَسہِ سوٗنٛچمُت چھُ آسان۔ کیٛازِ خۄداے، کیٛازِ؟ تُہۍ کیٛاہ چھِو کران؟ مےٚ چھُنہٕ فِکری تران۔ مےٚ اوس سوٗنٛچمُت، مےٚ اوس سوٗنٛچمُت، مےٚ اوس ہُہ سوٗنٛچمُت، مےٚ اوس سوٗنٛچمُت۔ خٲر، ترٛٲیِو وۄنۍ یہِ۔ واپس گٔژھِو تہٕ وٕچھِو تُہنٛدِس دِلس منٛز کیٛاہ چھُ۔ خٲر، آ، بہٕ چھَس مانان خۄدایَن اوس مےٚ یہِ کرنہٕ باپتھ ووٚنمُت۔ بیٚیہِ انداز لگاونٕچ کوٗشِش مہٕ کٔرِو۔ مےٚ چھُ بڑٕ پسنٛد یہِ بایبلس منٛز ابراہیمس مُتعلق لیکھِتھ چھُ، خۄدایَن ووٚن تس، "پنُن گرٕ ترٛاو تہٕ یتھ جایہِ بہٕ ونے تتھ گژھ۔ پنُن گرٕ ترٛاو تہٕ سورُے کینٛہہ یہِ ژےٚ آرام چھُے واتناو تہٕ تتھ جایہِ گژھ یۄس بہٕ ژےٚ ہاوے۔ بہٕ کرتھ ژٕ مشہوٗر، دِمے ژےٚ دۄیہِ خٲر تہٕ بناوتھ ژٕ دۄیہِ خٲر۔" تہٕ بایبلس منٛز چھُ لیکھِتھ، سُہ درٛاو، من دِتُن نہٕ پریشان گژھنس زِ کوٚت چھُم گژھُن۔ سُہ لوٚگ بس پکنہِ تہٕ ووٚنُن، "خۄداے ہاوِ مےٚ وتھ۔" تۄہہِ منٛز کۭتیاہ چھِ اقرار کران زِ شاید آسہٕ بہٕ صحیح تہٕ شاید چھِ أسۍ زیادٕ وقت گُزاران پننِس دٮ۪ماغس سۭتۍ کینٛہہ زیادٕ کوٗشِش کرنس منٛز، تہٕ أسۍ چھِ یقیٖن کرنٕچ ضروٗرت زِ خۄداے چھُ قوبوٗ تھٲوِتھ۔ تُہۍ چھِو زانان زِ خۄدایَن کیٛاہ ووٚن گِدونس، "او عظیٖم بہادُر، خۄداے چھُے ژےٚ سۭتۍ۔" تہٕ گِدونن ووٚن، "خٲر، اگر خۄدایَس سۭتۍ چھُ، تیٚلہِ کیٛازِ چھُ یہِ سپدان؟" تُہنٛدِ حالت آسن وٕنکیٚس یِتھ کٔنۍ زِ خۄداے چھُ اَسہِ سۭتۍ۔ مگر خۄداے چھُ تۄہہِ سۭتۍ پٔزۍ پٲٹھۍ، کیٛازِکہِ تٔمۍ چھُ گۄڈٕ ووٚنمُت، "بہٕ ترٛاوَتھ نہٕ ژٕ، نہ روزے دوٗر ژےٚ۔" سُہ چھُ ٹھیٖک۔ ییٚتٮ۪تھ آز رٲژ اَسہِ منٛز پرٛٮ۪تھ کٲنٛسہِ سۭتۍ، تٔمۍ چھِنہٕ تۄہہِ یور چھِنہٕ ؤنۍ مٕتۍ، سُہ نِیِو تۄہہِ گرٕ تہِ واپس۔ سُہ چھُ تُہنٛدِ گرٕچہِ دیکھ بھال کران، ییٚلہِ تُہۍ تَتہِ ٲسِو نہٕ۔ خۄداے چھُ تھاوان قوبوٗوَس منٛز۔ تۄہہِ چھا پَے، یِم لُکھ سورُے پننِس قوبوٗوَس منٛز چھِ تھاوان، تِم کرن نہٕ آز رٲژ یہِ شیٚچھ پسنٛد۔ تہٕ تِم لوٗکھ یِم پٔزۍ پٲٹھۍ پاگل چھِ تہٕ پرٛٮ۪تھ کانٛہہ کتھ چھِ سمجھُن یژھان تہٕ پننِس نوٹ پیڈس پٮ۪ٹھ چھِ سٮ۪ٹھاہ پلان بنٲومٕتۍ، تہٕ تِمن یی نہٕ یہِ شیٚچھ پسنٛد آز رٲژ۔ مےٚ چھُنہٕ آز رٲژ ہٕنٛز شیٚچھِ کُن پرواے، مگر بہٕ کرٕ آز رٲژ اَمہِ شیٚچھِ ہُنٛد پرٛچار، کیٛازِکہِ صرف اَکی طریٖقہٕ ہٮ۪کہٕ بہٕ مطمئن سپدِتھ، سُہ گوٚو یہِ زِ خۄدایَس دی خۄداے روزنہٕ تہٕ منٛگُن کٔرِو بنٛد زِ سُہ وَنہِ اَسہِ پرٛٮ۪تھ کانٛہہ کَتھ یۄس وَننٕچ ضروٗرت چھِ، کیٛازِکہِ تَس سۭتۍ چھُنہٕ مےٚ کانٛہہ تہِ لین دین۔ جان لُکَن سۭتۍ کیٛازِکہِ چھِ ناکار کَتھ سپدان۔ کیٛازِ چھِ جان لُکَن سۭتۍ ناکار کَتھ سپدان تہٕ ناکار لُکَن سۭتۍ جان کَتھ سپدان؟ یہِ چھُ مےٚ ساروی کھۄتہٕ زیادٕ پریشان کران۔ کیٛاہ تۄہہِ چھُو نہٕ اَمہِ سۭتۍ شرارت کھسان؟ شُرٮ۪ن کیٛازِ چھُ دۄکھ واتان؟ کیٛازِ چھِ أکِس ژۄن لۄکٹٮ۪ن ہٕنٛزِ ماجہِ آسان لاعلاج کینسر؟ بچن ہُنٛد استحصال کیٛازِ چھُ سپدان؟ میٲنۍ مٲلۍ کیٛازِ کوٚر میون استحصال؟ تقریباً 15 ؤرین تہٕ تِمو منٛز ٲٹھن ؤرین ٲسٕس بہٕ خۄدایَس دُعا منٛگان زِ مےٚ چھُڑاو، کیٛازِکہِ مےٚ اوس مسیح پنُن آزاد کرن وول مونمُت۔ تٔمۍ کیٛازِ چھُ یہِ بوٗز نہٕ میٲنۍ دُعا؟ شاید آسہِ ہے تٔمۍ میٲنۍ دُعا بوٗزمٕژ۔ تٔمۍ دیُت مےٚ اَکہِ الگٕے طریٖقہٕ جواب، تَمہِ کھۄتہٕ یہِ مےٚ سوٗنٛچمُت اوس۔ وۄنۍ زون مےٚ زِ خۄدا کڑِ ہے نہٕ پانہٕ تِمو حالاتو منٛز مےٚ نٮ۪بر۔ تٔمۍ دیُت مےٚ طاقت، بہٕ بنوو مےٚ اندر کینٛہہ، ییٚمیُک وۄنۍ سُہ استعمال کران چھُ دُنیا کٮ۪ن لُکن مدد کرنہٕ باپتھ۔ ؤلِو وۄنۍ اَسہِ پَزِ خۄدایَس پٮ۪ٹھ بیٚیہِ تہِ یقیٖن کَرُن، بجایہِ سونٛچنہٕ کہِ ییٚلہِ أسۍ تِمن پَنُن پان چھِ دِوان زِ تِمن کیٛاہ چھُ سانہِ زِندگی منٛز کَرُن تہٕ بقایا زِندگی گُزارو پیش و پیشَس منٛز، کیٛازِکہِ تٔمۍ دیُت نہٕ تِتھ کٔنۍ یِتھ کٔنۍ أسۍ یَژھان چھِ۔ ؤری وادن ٲسٕس بہٕ کریشر تہٕ شرارتس منٛز تہٕ سمجھی اوسُم نہٕ یِوان زِ کیٛازِ اوس نہٕ خۄداے مےٚ تِمو حالاتو منٛز کڑان۔ بہٕ ٲسٕس نہٕ سمجھان، مگر ٲخرس سوٗنٛچ مےٚ، پَے چھو کیٛاہ؟ بہٕ گُزارٕ نہٕ پننہِ زندگی منٛز بیٛاکھ دۄہ یتھ سمجھنٕچ کوٗشش منٛز بہٕ کیٛاہ کرٕ، تہٕ بہٕ چھَس نہٕ یژھان زِ تۄہہِ مٔشرٲیِو شیٚچھ یہِ حصہٕ۔ بہٕ کرٕ تی یہِ بایبلس منٛز لیکھِتھ چھُ، بہٕ زینہٕ ناکارگی جٲنی سۭتۍ، بہٕ دِمہٕ خۄدایس ناکارگی نِنہٕ۔ تہٕ تَمہِ منٛز کر کینٛہہ جٲنی پٲدٕ تہٕ بقایا زندگی گُزار شیطانس یہِ کلس پٮ۪ٹھ ماران ماران دُشمنس منٛز دِیِو پنٕنۍ زندگی برباد کرنہٕ۔ کیازِ کہِ تۄہہِ سۭتۍ چھُ کینٛہہ ناکار تہٕ ناانصٲفی سپٕزمٕژ زِ تُہۍ چھِو نہٕ ہٮ۪کان سٔہِتھ، یوٚدوَے یہِ تۄہہِ تِتھ کٔنۍ میلہِ نہٕ یِتھ کٔنۍ بیٚیِس کٲنٛسہِ چھُ میوٗلمُت آسان، تہٕ خۄداے نی تُہنٛدِ اَتھٕ منٛز تہٕ یہِ بنایہِ بیٚیہِ شاندار۔ کیٛاہ چھُ سپدان؟ ییٚلہِ اکھ جوان چھُ خۄدکٔشی کران، تہٕ کٲنٛسہِ چھُنہٕ پَیی لگان زِ تس اوس مسلہٕ کیٛاہ خرٲبی ٲس۔ ییٚلہِ أکِس پادٕرۍ سُنٛد نیٚچُو تسٕنٛدِ سٹیجس تل کَنۍ بجلی چھُ لگان، ییٚلہِ سُہ کینٛہہ بجلی ہٕنٛز کٲم اوس کران، تہٕ پتہٕ چھُ تس انسانس ہفتہٕ تہٕ ہفتہٕ سٹیجس پٮ۪ٹھ پرٛچار پٮ۪وان کرُن، تہٕ تمہِ پتہٕ چھِ کوٗشش پٮ۪وان کرٕنۍ خۄدایس پٮ۪ٹھ یقیٖن کرنٕچ، تہٕ لُکن چھُ ونُن پٮ۪وان زِ خۄداے چھُ سٮ۪ٹھاہ جان، سٮ۪ٹھاہ جان۔ باسان چھُ زن چھُ خۄداے کینٛہہ زیادٕ وۄمید کران، چھُنہ؟ کیٛاہ حال چھُ یہِ؟ ییٚلہِ اکھ زنان، ظٲہِر چھُ، بس چھسو تۄہہِ یہِ تِم کہانی بوزناوان یِمن مُتعلق مےٚ پَے چھُ۔ کیٛاہ چھُ بنان ییٚلہِ اکھ زنان پننہِ کمرٕ باپتھ چھِ کرشمٲیی صحت مندی پرٛاران تہٕ کلہٕ دود آسان، مگر ہیلو، میون مطلب چھُ، ژٕ ہٮ۪کہٕ نہٕ مےٚ پوٗرٕ پٲٹھۍ ٹھیٖک کٔرِتھ؟ کیٛازِ خۄداے، کیٛازِ؟ یوٗتاہ وقت مہٕ گُزٲرِو یہِ وٕچھنَس منٛز زِ کیٛاہ سپدِ نہٕ تہٕ یہِ مٔشرٲوِو زِ یہِ سپدیو۔ پٔکِو، بہٕ وَنو یہِ دُبارٕ۔ زیادٕ وقت مہٕ گُزٲرِو سمجھنَس منٛز زِ یہِ نہٕ سپدیو تہٕ یہِ مٔشرٲوِو تِم عظیٖم چیٖز یِم خۄدایَن کٔرمٕتۍ چھِ آسان۔ پٔکِو وۄنۍ، خۄداے چھُ سٮ۪ٹھاہ جان۔ خۄداے چھُ سٮ۪ٹھاہ جان۔ بہٕ وَنو تۄہہِ، آز یا تہِ ہیٚچھِو خۄدایَس پٮ۪ٹھ یقیٖن کَرُن یا کٔرِو پَنُن پان پاگل۔ تہٕ بہٕ چھَس یَژھان زِ آز رٲژ کٔرِو تُہۍ یہِ چُناو، یہِ کُس آسہِ، کیٛازِکہِ میٛانہِ خیال آو تۄہہِ منٛز کینٛہَن باپَتھ وق زِ تُہۍ یِیِو کینٛہَن کَتھَن گُزرنہٕ، یہِ تُہۍ سَمجھان چھِو نہٕ، تہٕ تۄہہِ میلہِ تَمہِ لۄکچہِ دَرارِ نِش نجات، یُس خۄدایَس تہٕ تۄہہِ منٛز باگ چھِ، یۄس یَتھ عظیٖم رِشتَس منٛز رُکاوَٹ چھِ۔ سُہ یَژھان چھُ تُہۍ تھٲیِو تَس سۭتۍ۔ تہٕ یہِ چھُ پوٗرٕ پٲٹھۍ کٔرِو خۄدایَس پٮ۪ٹھ یقیٖن۔ تہٕ میون مانُن چھُ، چاہے تُہۍ ٲسِو نہٕ یہِ سمجھان زِ یِم کَتھ تۄہہِ سۭتۍ سپدے، تِم ہٮ۪کَن نہٕ خۄدایَس بدلٲوِتھ زِ خۄداے چھُ سٮ۪ٹھاہ جان، سُہ چھُ اِنصافُک خۄداے، سُہ چھُ مذہبی خۄداے، اکھ پاک خۄداے چھُ، تہٕ سُہ چھُ تۄہہِ سۭتۍ یوٗتاہ محبت کران، تُہۍ چھِو نہٕ زانُن تہِ یژھان۔ تہٕ از تام یُتھ تہِ تجرُبہٕ آسہِ تۄہہِ روٗدمُت، خۄدایَس نِش اکھ جان منصوٗبہٕ تۄہہِ باپتھ، تُہنٛدِ زندگی باپتھ، سُہ منصوٗبہٕ کٔرِو محسوٗس۔ کیٛاہ تُہۍ ترٛٲوِو یِتھ کٔنۍ؟ تۄہہِ چھا پَے؟ کیٛاہ کَرِ خۄداے؟ ییٚتٮ۪تھ چھُ بوٚڑ سوال یہِ زِ ویسے تہِ چھُنہٕ کانٛہہ فرق پٮ۪وان۔ میون مطلب چھُ، اگر أسۍ 70، 60 یا 90 یا 100 ؤرین تام تہِ زِندٕ روزو، کیٛاہ چھُ اکھ رٮ۪تھ کِس مُقابلس منٛز؟ یہِ چھُنہٕ کِہیٖنۍ، کِہیٖنۍ چھُنہٕ۔ بس چھُ وٕنکیٚس یہِ سمجھان، بہٕ چھَس یہِ تیٚلہِ، ییٚلہِ بہٕ تسٕنٛز حٲضری منٛز آسہٕ۔ اَسہِ نِش چھُ پوٗرٕ ٲخرت تِمن سارنٕے کتھن باپتھ، یِم أسۍ ییٚتٮ۪تھ چھِنہٕ فِکرِ تران۔ تہٕ مےٚ کوٚر طے کہِ مےٚ کوٚر فٲصلہٕ، تہٕ بہٕ چھَس یژھان تُہۍ کٔرِو مےٚ سۭتۍ تہِ فٲصلہٕ۔ مےٚ کوٚر فٲصلہٕ، بہٕ تُلہٕ پنُن لطف ییٚمہِ باپتھ عیسیٰ ہن پنُن پان دیُت، کیازِ کہِ میون مانُن چھُ، یہِ چھُ افسوٗسس لایق عیسیٰ باپتھ یہِ۔ تٔمۍ سورُے برداشت کوٚر سانہِ باپتھ، سانہِ آزٲدی باپتھ، تہٕ توتہِ زوو أسۍ پرٛٮ۪تھ دۄہ دُکھی تہٕ بیزار، غٲر مطمئن تہٕ مایوٗس، پیشو پیشس منٛز تہٕ أنٛدری پوٗرٕ پوٗرٕ پٲٹھۍ پھُٹمٕتۍ تہٕ ژٔٹمٕتۍ ہی۔ بہٕ تُلہٕ پننہِ زندگی ہُنٛد لطف، کینٛہہ چھُنہٕ پرواے اگر تِم مےٚ کینٛہہ کتھ فِکرِ ترن نہٕ، توتہِ تُلہٕ بہٕ لطف پننہِ زندگی ہُنٛد۔ اگر نہٕ مےٚ فِکرِ تہِ ترن، بہٕ تُلہٕ لطف پننہِ زندگی ہُنٛد۔ ییٚلہِ تہِ تُہۍ یِمن حالاتن منٛز ٲسِو، ییٚلہِ تۄہہِ فِکرِ ترِ نہٕ، أسۍ سارنٕے چھُ وقتہٕ وقتہٕ یُتھ تجرُبہٕ سپدان۔ میون عرض چھُ زِ تُہۍ کٔرِو زٲنِتھ مٲنِتھ خۄدایَس پٮ۪ٹھ یقیٖن۔ سُہ سمجھنٕچ کوٗشِش مہٕ کٔرِو۔ دۄلابس منٛز مہٕ پیٚیِو، اِنسانس پٮ۪ٹھ مہٕ کٔرِو یقیٖن، خۄدایَس پٮ۪ٹھ کٔرِو یقیٖن۔ تہٕ یقیٖن کٔرِو زِ خۄدایَس باپتھ چھُنہٕ کینٛہہ تہِ کرُن مُشکِل آسان۔ تُہۍ چھِو زانان، پرٛٮ۪تھ دۄہ چھِ أسۍ پروگرامس منٛز تہِ کران الگ الگ طریٖقہٕ تعلیٖم، CD یا DVD یا کِتابن ہٕنٛدِ شکلہِ منٛز۔ أسۍ کیٛازِ چھِ یہِ کران؟ کیٛازِ کہِ خۄداے سٕنٛدِ وعدٕ بدلے میٲنۍ زندگی۔ تہٕ سُہ کھٮ۪ن چھُ ییٚمِچ اَسہِ ضروٗرت چھِ روحٲنی طورس پٮ۪ٹھ طاقتور بننٕچ باپتھ۔ یوٚدوَے تُہۍ روحٲنی طورس پٮ۪ٹھ طاقتور چھِو آسان، تیٚلہِ ہیٚکِو تُہۍ پانس خلاف یِنہٕ واجنہِ کُنہِ تہِ نیٚبرِمہِ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔